ٲسٕس گژھان بوٗزِتھ، چانہِ ڈیڈِ تل چھَس نہٕ آمٕژ۔ میٲنِس حقہٕ دنٛدَس کر تہٕ رٲچھ تہٕ روا کر کُنہِ عالمہٕ کٮ۪ن گُلٮ۪ن سان۔ مےٚ چھُنہٕ تگان منٛگُن میانہِ پاک پروردگارٕ۔ بہٕ چھَسے آز دامن دٲرِتھ آمٕژ۔ میون دامن بَر تہٕ خوشیو سۭتۍ۔ میانہِ پاک پروردگارٕ، ییٚلہِ زانٛہہ سٲرٕے کَڑان، چانہِ ڈیڈِ تل چھُنہٕ کانٛہہ تہِ آز تام خٲلی درٛامُت۔ میانہِ خۄدایہِ، کورِ مالٮ۪ن کر تہٕ ستر تہٕ بَرکت، تِہنٛدی پونٛسہٕ میانٮ۪ن اولادن تہِ۔ شاداب۔ دُردانہ ژٕ؟ ژٕ کر آیکھ؟ مےٚ گوٚو آمتِس واریاہ کال، مگر کیٛاہ دٔلیٖل؟ ژٕ کٕمن خیالن اوسُکھ گوٚمُت؟ مسن اوکُن۔ یہِ دود چھُس بہٕ کُن زوٚن وۄتھراوُن یژھان۔ شاداب، شاداب، کیٛازِ؟ ژٕ کَرَکھ نہٕ مےٚ پنٛنِس غمَس منٛز شٲمِل؟ دُردانہ، دُردانہ، میٲنۍ زندگی چھِ کھنٛڈ دار۔ مےٚ سۭتۍ پکنس گژھکھ رتہٕ دے۔ مےٚ چھُ تہِ تہِ منظوٗر۔ دُردانہ۔ شاداب۔ زندگی ہٕنٛدۍ نوزُک فٲصلہٕ چھِنہٕ یِوان یِتھ پٲٹھۍ وتہِ پٮ۪ٹھ کرنہٕ۔ مےٚ کٕم مُقدِم چھِم، یِمن ہُنٛد فٲصلہٕ مےٚ کرناوُن چھُ؟ اوہو، خانٛدرٕ ورٲے ہٮ۪کو نہٕ أسۍ 10 مِنٹن تہِ بیٚیہِ کُنہِ موضوعس پٮ۪ٹھ کتھ کٔرِتھ۔ خانٛدرٕ بغٲر چھُنہٕ مےٚ کانٛہہ تہِ موضوع۔ میانہِ خۄدایا، مےٚ چھِ وٕچھمٕتۍ اِنسان، مگر ژےٚ ہیوٗ رف نہٕ کانٛہہ۔ بہٕ چھُس نہٕ رف، بہٕ چھُس زندگی ہُنٛد پزر پٔزۍ پٲٹھۍ وٕچھان۔ مےٚ چھُ فٲصلہٕ کوٚرمُت ژےٚ سۭتۍ خانٛدر کرُن، تہٕ بہٕ کرٕ یہِ۔ بہٕ چھُس تِمو لڑکو منٛز یِم اکھ أکِس نزدیٖک بِہِتھ لٲل نامہٕ پران چھِ یا رومانٹک شٲعری کران چھِ۔ مےٚ چھُنہٕ یوٗتاہ وقت۔ اگر نہٕ ژےٚ ٹایم چھُے، ژےٚ کِتھ پٲٹھۍ چھُے باسان بیٚیِس چھُ ٹایم؟ چون یور یُن چھُ تَمیُک ثبوٗت۔ مےٚ چھُ صرف اکھ فون کوٚرمُت۔ بہٕ سونٛچہٕ اَتھ سٲرسٕے معاملس پٮ۪ٹھ نوِ سرٕ۔ کتھ معاملس پٮ۪ٹھ؟ بہٕ گُزارا ژےٚ سۭتۍ زندگی کِنہٕ نہ؟ مےٚ کیٛاہ چھُم گوٚمُت؟ بہٕ چھُس نا۔ ژےٚ پیٚیی ثٲبِت کرُن ژٕ کُس چھُکھ۔ بہٕ چھُس ژوٗر، بہٕ چھُس قٲتِل۔ بہٕ چھُس ژوٗر، بہٕ چھُس قٲتِل، مگر یاد تھٲیزِ، شاداب ترٛاوٕ نہٕ بہٕ کینٛہہ، شاداب ترٛاوٕ نہٕ بہٕ کینٛہہ۔ کوٚرُتھ نا کتھو سۭتۍ ثٲبِت زِ ژٕ چھُکھ کُس۔ بیٚیہِ چھُکھ ہوٲیی محل بناوان زِ بہٕ گٔژھٕس ژےٚ سۭتۍ زندگی بِتاوٕنۍ۔ چون یہِ ذہنی مٔکرار وٕچھِتھ پیٚیہِ مےٚ نوِ سرٕ سونٛچُن زِ مےٚ کیٛاہ پزِ کرُن۔ گُڈ باے۔ دِلشادا۔ دِلشاد کرِ تَمہِ دۄہ ژےٚ سۭتۍ کَتھ، ییٚمہِ دۄہ ژےٚ ہیٚچھمُت آسٮ۪تھ زِ أکِس پرِمٕژ تہٕ لیچھمٕژ کورِ سۭتۍ کِتھ پٲٹھۍ چھِ یِوان کَتھ کرنہٕ۔ جان کوٚرُتھ۔ اکی لٹہِ ووٚنتھس۔ مےٚ پیٚیہِ پٔزۍ پٲٹھۍ اتھ مُتعلق نوِ سرٕ سونٛچ کرُن۔ میانہِ خۄدایا، ژٕ کیٛاہ مےٚ یِمے سوال ہی پرٛژھان؟ ژےٚ چھُے از نتہٕ پگاہ جواب دیُن۔ بہٕ کیٛازِ دِمہٕ جواب؟ چانٮ۪ن جوابن منٛز چھےٚ چٲنۍ تہِ سلامتی تہٕ میٲنۍ تہِ سلامتی۔ میون خۄدا تھٲونَے وارٕ وَتہِ کُلہِ جہان کٮ۪ن گُلن سان۔ ژےٚ واتنٲوتھس مےٚ یوٚتَتھ تام۔ یپٲرۍ آسا گوٚبرا، یپٲرۍ آسا، تَل سا یوٗرۍ یہِ۔ اللہ تعالیٰ تھٲوی صحت۔ السلام علیکم حض موجی، کیٛاہ حض دٔلیٖل؟ وعلیکم السلام۔ گوٚبرا، مےٚ وَنکھ نا یہِ پرٛایمری سکوٗل کَتہِ چھُ؟ مےٚ چھُ توٗرۍ گژھُن۔ اَہَن حض، تہٕ بہٕ زانہٕ۔ پٔکِو، بہٕ ہاوو وَتھ۔ دِیِو یہِ اَٹیچی یوٗرۍ۔ ژےٚ اللہ تعالیٰ صحتِ بدن تھاوَن۔ پٔکِو۔ ہنا چھِ تھوڑا سا دوٗرٕے پہمتھ۔ وۄنۍ پٔکِو، بہٕ واتناوو تُہۍ۔ بس میون خۄداے تھٲینَے وارٕ وَتہِ۔ سکھنا یار بلی، بہٕ چھلہٕ ہے کھور پھلی، مےٚ نو یِم داغ ژٔلی، ولو معشوق میانہِ، مےٚ نو یِم داغ ژٔلی، ولو معشوق میانہِ، کتہِ چھُکھ ژٕ لُنٛدٕ بانہِ، ولو معشوق میانہِ، مےٚ کوٚر نا چانہِ چانہِ، ولو معشوق میانہِ، ولو معشوق میانہِ، ولو معشوق میانہِ۔ ہیلو۔ ہاں بیٹا۔ ہاں، وعلیکم السلام۔ آ، مےٚ گژھِ ژیر آز۔ آ، فِکر کٔرۍزیو نہٕ کٕہٕنۍ۔ کوٚت تام حظ پیارو؟ نہ، نہ، اگر مےٚ زیادٕ ژیر لوٚگ، بہٕ روزٕ تیٚلہِ راتَس ییٚتۍ۔ ٹھیٖک چھُ، برابر 11 بجہِ کرو دروازٕ بنٛد۔ آ، ٹھیٖک۔ اَدٕ حظ، اللہ تعالیٰ ہَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ مُصیٖبت ییٚلہِ یِوان چھُ، کُنُے زوٚنُے ما چھُ یِوان؟ یہِ چھُ پریشٲنیَن ہٕنٛدۍ اَمبار اَنان پانَس سۭتۍ۔ ہیلو۔ وعلیکم السلام۔ أچھ ما چھکھٕ؟ کنٕے یوت چھُم پکہٕ، پانہٕ ما چھَس پکہٕ؟ نہ حظ، وُنہِ کتہِ چھِ پتہ؟ سُہ گوٚو تیٚلہِ، ییٚلہِ شاداب صٲب یِیہِ۔ اہن حظ، ادٕ کرو تٲریٖخ مُقرر۔ ادٕ ژٕ کتھ پٮ۪ٹھ چھکھ پرٛژھان؟ اہنو، اہنو، ٹھیٖک۔ سُہ حظ چھِ گٔمٕژ اوترٕ۔ اچھا، اچھا۔ اہن حظ، تنخواہ اننہِ گٔیہِ۔ نہ حظ، وُنہِ چھِ اٹیچی۔ یِم حظ گٔیہِ پرٛانہِ ماسٹر بایہِ۔ یِم ترٛاونکھٕ۔ یِمن چھَنہٕ حظ ایسوسیشن؟ اہن حظ، آ۔ اہن حظ، گگرِبل کِس خان صٲبس تہِ چھَنہ زنان ماسٹر بایی، صرف حظ مِڈل پاس۔ اہن حظ، السلام علیکم۔ اگر پاپس تہِ ژیر گوٚو تہٕ ممی تہِ آیہِ نہٕ وقتس پٮ۪ٹھ، تیٚلہِ کیٛاہ چھُ مےٚ کرُن؟ پٔکِو۔ گژھِ میون خۄداوندِ کریٖم وارٕ وَتہِ تھاوُن۔ وۄنۍ واتو وۄنۍ کوٗتاہ دوٗر چھُ؟ نہ حظ تہٕ موجی، اَسہِ ہے وٕنی سفر کوٚر شروٗع۔ واتو حظ، اَدٕ گژھِ اَسہِ مسلہٕ حل۔ کُس مسلہٕ؟ نہ حظ تہٕ موجی، گُلمرگ واتُن تہِ چھُنہٕ اَسہِ آسان اَکھ مسلَے۔ اَسہِ چھِ دۄہَس پٮ۪وان 10 لَٹہِ اورٕ یور کَرنہِ۔ تہِ ہسا گوٚو جان، مگر مےٚ چھَنا مجبوٗری۔ چکرس یُن مہ حظ چھِ مجبوٗری۔ نہ سا، چکرس چھَس نہٕ آمٕژ۔ مےٚ چھُنا ییٚتہِ لٔڑکہٕ، تٔمۍ سٕے سۭتۍ چھُ مُلاقات کرُن۔ بہٕ حظ زانن، مےٚ دوٚپ بے ادبی ما گژھن۔ کتہِ؟ سُہ چھُنہٕ حظ ہوٹلس منٛز منیجر، ٲن تہٕ گٲن حظ تۄہی ہیوٗ۔ ہسا کیٛاہ چھُکھ ونان؟ سُہ ہسا چھُ ایم اے بی ایڈ، سُہ چھُ ماسٹر۔ اچھا، اچھا، یُس نا سُہ بچن چھُ آسان ٹِک ٹِک کرناوان، خبر کیٛاہ چھُس ناو؟ آز پرناوتھ بہٕ ژٕ A B C D، ٹھیٖک چھا؟ چلو۔ یہِ گوٚو A۔ A۔ A نہٕ، A۔ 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 یہِ گوٚو B۔ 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 B، B۔ B، B۔ اَکے لَٹہِ چھُ وَنُن B۔ B۔ شاباش۔ یہِ گوٚو یِتھَے کٔنۍ گول، پَتہٕ یِتھ کٔنۍ، یہِ گوٚو C۔ C۔ C نہ، C۔ پَکھ حظ موجی، تُہۍ ہیٚیِو ہٮ۪متھ، بہٕ واتناوو تُہۍ تَتھ پرٛایمری سکوٗلَس نِش برابر۔ گوٚبرا، وۄنۍ کوٗتاہ دوٗر چھُ؟ تُہۍ حظ موجی ہیٚکِو گٔژھِتھ تہِ تہٕ بیٚیہِ واپس شہر تہِ واپس وٲتِتھ شامَس۔ چلو، وۄنۍ چھِس أسۍ خۄدایَس حوالہٕ۔ أسۍ تہِ چھِنا خۄداے سٕنٛدی بنٛدٕ تہٕ خۄداے سٕنٛزے کامہِ چھِ کران۔ لگی بلایی، مےٚ چھُکھ اولادس برابر۔ بس، اَکہِ لٹہِ کرٕ ہا بہٕ شاداب صٲبُن دیٖدار، پتے مرٕ ہا تہِ۔ گوٚبرا، کوٗتاہ دوٗر چھُ وۄنۍ؟ بس حظ، وۄنۍ چھُ تھوڑا ہٕے۔ مےٚ چھُنے نیٚچوِ سٕنٛدۍ دوٗرن پارٕ پارٕ کوٚرمُت۔ پٔکِو، پٔکِو، ہٮ۪متھ ہیٚیِو، ہٮ۪متھ۔ واہ، کیٛاہ صاف و شفاف تہٕ خوٗبصوٗرت جاے چھِ یہِ۔ ؤری وادن ہٕنٛزِ بٮ۪مارِ ہُنٛد دوا تہٕ فرحت بخش ہوا۔ خبر یتھ جایہِ کیٛاہ چھِ ونان۔ یتھ پٮ۪ٹھ چھُ آسمان سٮ۪ٹھاہ نزدیٖک باسان۔ یتھ پٮ۪ٹھ ہیٚکہِ انسان سٕنٛز آواز خۄدایس تام جل وٲتِتھ۔ دوٚپمَے ہسا، یتھ جایہِ کیٛاہ چھِ ونان؟ یتھ جایہِ حظ چھِ موجی ونان دٔبۍ بن۔ ییٚتہِ چھِ انسان سٕنٛدۍ دِلٕکۍ داغ صاف سپدان۔ دوٚپمَے ہسا، پکھ جلدی، وق چھُ کم۔ بس حظ موجی، یتھ پہاڑی پتہٕ چھُ سُہ گام ییٚتہِ یہِ سکوٗل چھُ۔ پٔکِو۔ پکھ جلدی کر، پکھ۔ یہِ بہٕ لیکھان چھَس، تہِ چھَس نہ بٕے لیکھان۔ مےٚ پَزِ نہٕ یہِ لیٖکھِتھ تھاوُن۔ بَنان چھُ یہِ اِنسان کَرِ میٛٲنۍ یہِ لیٖچھمٕژ چِٹھۍ غلط پٲٹھۍ استعمال۔ تہٕ بہٕ پھسہٕ تِتھِس زالَس منٛز، یَتھ منٛز میون مول موج وَلنہٕ یِیہِ۔ نہ، نہ، نہ۔ نہ، نہ، نہ۔ ہے، دوٚپمَے، ژٕ کوٚت یور؟ ہے، بہٕ حظ اوسُس دٔبۍ بن۔ خبرا تَتہِ ما وٕچھ تَتہِ یہِ ماسٹر جی؟ تَتہِ حظ سکوٗل بنٛد، بہٕ حظ اوسُس تورے۔ اَدٕ حظ، سلام۔ میانہِ خۄداے، یوٗت سفر کٔرِتھ تہِ وٲژٕس نہٕ بہٕ وُنہِ مٔنزلس۔ یِتھ پٲٹھۍ دِل ہارُن تہٕ وَدُن حظ چھُ گۄناہ موجی۔ گۄناہ تہٕ ثواب ترٛاوزِ ژٕ مےٚ پٮ۪ٹھ۔ مےٚ چھُ یہِ زانُن، شاداب صٲبُن سکوٗل کیٛازِ چھُ آز بنٛد؟ بہٕ آسہٕ نہٕ پرٛژھ تہٕ کٲنٛسہِ گامہٕ وٲلِس۔ دَپتَکھ، شاداب صٲب کیٛازِ چھُنہٕ سکوٗل شُرٮ۪ن بَچَن پَرناونہِ آمُت؟ وَلہٕ حظ کَرو معلوٗم، کینٛہہ چھُنہٕ پَرواے۔ تُہۍ مہٕ بٔرِو ہٮ۪متھ۔ میٛانہِ خۄدایہِ، میٛانہِ خۄدایہِ، وۄنۍ دیُت واژییَس بہٕ یوٚتَتھ۔ میٛانہِ خوٗنٕچ گرٛٮ۪کھ وٕچھِتھ اَنَن نہٕ تٔمِس جنتٕچہِ پٔری پکھن پٮ۪ٹھ یوٚتَتھ۔ بہٕ کَرٕ ہا پنٛنِس لۄکٹہِ جِگرٕ سُنٛد دیٖدار۔ ناے، ہرگاہ ژےٚ معلوٗم سپدیوے، ماسٹر جی چھُ کھِلن کھوٚتمُت۔ ٹوٗرِس منٛز دِژٮ۪س بتہٕ پھوٚل سۭتۍ۔ ناتہٕ بابا، ژٕ کم کتھٕ چھُکھ کران؟ تٔمِس کیٛاہ جب ہٮ۪تھ اوسا کھسُن؟ سُہ چھُے سکوٗل شُرۍ ہٮ۪تھ ہیوٚر مرگہِ کھوٚتمُت۔ اچھا، تیٚلہِ آسہِ بچو بتہٕ سۭتۍ تُلمُت۔ آ، تَمے منٛزٕ نیرِ ماسٹر جی تہِ۔ مگر دُردانہٕ، ژےٚ کتہِ چھےٚ یہِ پتہ؟ کِہیٖنۍ نہٕ بابا، مےٚ لگوو یِتھے کٔنۍ انداز۔ مگر بابا، ژٕ کیٛازِ چھُکھ مےٚ یِمے سوال ہی پرٛژھان؟ یِہے چھُس بہٕ پانس پرٛژھان۔ پانس سوال کرنہٕ وِزِ گژھِ نا کانٛہہ نتہٕ کانٛہہ برونٛہہ کنہِ آسُن۔ سُہ ٲسۍتن وۄپر تہِ، توتہِ ہا۔ وق ووت ہور۔ خبر کر بٲگِن یِم وۄنۍ واپس۔ کمٕے؟ یِمے بابا، یِم سکوٗل شُرۍ۔ اہنی، وۄنۍ گٔژھۍ بِچٲرۍ جلدی واپس یِنۍ۔ پٮ۪ٹھ چھُنہ اَتہِ مرگہِ، اچانک آسی دۄہس آسی تاپھ، شامنس کھسی اوٚبُر تہٕ لاگی روٗد، بیٚیہِ گژھنَے گگرایہِ۔ توے چھُسے ونان، جلدی گٔژھۍ واپس پھیرٕنۍ۔ آ بابا، تُہۍ چھِو صحیح ونان۔ گوٚبرا، ژےٚ لوٚگُے میٛانہِ سۭتۍ سٮ۪ٹھاہ تکلیٖف۔ وۄنۍ کر تہٕ میون یہِ اکھ تکلیٖف بیٚیہِ برداش۔ یہِ چھے چِٹھۍ۔ یہِ دِزِ میٲنِس شاداب صٲبس۔ کینٛہہ نہ حظ چھُنہٕ پرواے موجی۔ دٔپزٮ۪س موج ٲسٕے آمٕژ۔ سۄ درٛایہِ چانہِ دیٖدار کرنہٕ وغٲرٕے واپس۔ اَدٕ حظ، کینٛہہ چھُنہٕ پرواے۔ میون خۄدا کٔرنَے آباد۔ ممی! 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 ممی، از برونٛہہ اوس نہٕ میون کٕہٕنۍ تہِ قصوٗر۔ مگر ممی، بہٕ حظ چھُس مجبوٗر، ممی۔ بہٕ حظ چھُس مجبوٗر، ممی، بہٕ حظ چھُس مجبوٗر۔ مما۔ چاچا۔ ماسٹر جی، ماسٹر جی، چون دٔلیٖل کیٛاہ چھِ؟ بہٕ کَرٕ پَنُن پان قۄربان۔ ژٕ وَن صرف دٔلیٖل کیٛاہ چھِ؟ ماسٹر جی، دِلٕچ کَتھ وَننہٕ سۭتۍ چھُ دِلُک بار کم گژھان۔